بسم اللہ الرحمن الرحیم. السلام علیکم سامعین. یہ حظ اس کنتٕرٕہ جون فقیٖر مِلت علی صٲبِ گِلکار تٔمۍ سُنٛد شاگِرد کھنہٕ بل فقیٖر مِلت محمد سُلطان بٹ عرف سُلبب تِہنٛدِس زِیارتس پٮ۪ٹھ اوس اکھ اجتماع محفلہِ سمہُک اوس انتظام تتنس. تتنس اوس اکھ نوجوان اکھ بیاکھ أمۍ سُنٛد ناو چھُ جمشید صٲب. یِمن نِش اوس اکھ تبرُکات میٖر سید علی ہمدانی رحمتہ اللہ سُنٛد. یِمو کوٚر پتہٕ پانے امہِ کتھِ ہُنٛد اِرادٕ کہِ أسۍ ہسا بخشو یہِ تبرُکات فقیٖر مِلت عبدالرشید صٲبس حظ عبدالرشید شاہ. تہٕ یہِ چھُ وٕنکیٚس سُہ تبرُکات حظ. تُہۍ تہِ کٔرِو ییٚمِچ زِیارت حظ. یُس حظ تُہۍ وٕچھان چھِو وٕنکیٚس زِیارت حظ، یہِ چھُ کلمی نُسخہٕ حظ. یہِ چھُ وٕنکیٚس فقیٖر مِلت جِناب عبدالرشید شاہ صٲب نِس دستے مُبارکس منٛز حظ. تُہۍ تہِ وٕچھِو حظ. یہِ حظ چھُ جمشید صٲب ییٚتنس حظ. تہٕ یِم دِن تھوڑا پَنُن تعارُف. السلام علیکُم ورحمتہ اللہ وبرکاتہ. جمشید صٲب تۄہہِ کَتہِ حظ ووٚنوُ یہِ حظ؟ یہِ حظ ووٚن مےٚ پُلوامہِ حظ. تُہۍ چھُوا پَنٕنہِ مرضی سۭتۍ تہِ بخشان حظ؟ اِنشاءاللہ چھِ یِمن دِوان پَنٕنہِ دِلہٕ سۭتۍ. پَنٕنہِ دِلہٕ سۭتۍ حظ؟ کانٛہہ زور ما حظ؟ نہ حظ نہ، زبردستی ما کُنہِ چیٖزٕچ؟ جزاک اللہ. زُلف ترٛایی
چھُ ہم درازو الفتُک زال گوم شکر چشمے چھ مہاراجو